السلام علیکم ویوٲرٕس، اَسہِ چھِ اُمید تُہۍ ٲسِو ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ اللہ تعالیٰ تھٲینو تۄہہِ ٹھیٖک تہٕ خۄش۔ آز دِژ گَرِکیو فرمٲیش، فرٛاے چِکَن بَناو۔ تَمہِ خٲطرٕ نیوٗ اَسہِ یہِ چھٔلِتھ، گۄڈٕنٮ۪تھٕے صاف کٔرِتھ کۄکُر۔ یہِ کوٚر اَسہِ یَتھ منٛز بایِل۔ اَتھ ترٛوو اَسہِ لیٚدرِ چَمچہٕ اَکھ، نُنہٕ چَمچہٕ اَکھ، بیٚیہِ ترٛووُس تھوڑا گارلِک جِنجَر پیسٹ۔ اَتھ آو اُبال، وۄنۍ کَرو أسۍ یہِ فرٛاے، بسم اللہ کٔرِتھ۔ یہِ گوٚو فرٛاے، یہِ کَڑو أسۍ وۄنۍ اَمہِ منٛز نٮ۪بَر۔ یورٕ کِنۍ ٲسۍ أسۍ یِم گَنٛڈٕ نِمٕتۍ ژٔٹِتھ، یِم تہِ کَرو أسۍ أتھۍ سۭتۍ ایڈ۔ گۄڈٕ کَرُکھ أسۍ یِم فرٛاے۔ اَتھ ترٛوو اَسہِ رُہُن پیسٹ اَکھ چَمچہٕ۔ سَبٕز ٲلہٕ، دالچیٖن اَکھ کَلمہٕ۔ گرم مصالہٕ، بٔڑ ٲلہٕ زٕ۔ گرم مصالہٕ، ہلدی پوڈَر، ریڈ چِلی پوڈَر۔ دانہِ وَل پیسٹ تہِ ترٛٲوٕس۔ وۄنۍ کَرو أسۍ یہِ مِکس۔ أسۍ ترٛاوو اَتھ تھوڑا اَکھ چَمچہٕ آب اَتَتھ۔ تُہۍ ہیٚکِو وٕچھِتھ، اَتھ آو اُبال۔ کَرو أسۍ یہِ بیٚیہِ فرٛاے تھوڑا۔ اَتھ گژھِ یہِ مصالہٕ جُرُن سۭتۍ اَصٕل پٲٹھۍ۔ اَکھ چَمچہٕ کَرو أسۍ یَتَتھ اَتھ بیٚیہِ رَس ایڈ۔ تُہۍ ہیٚکِو وٕچھِتھ، یہِ کوٗتاہ اَصٕل گوٚو۔ سٲنۍ ریسِپی گٔے ریڈی۔ وۄنۍ کَرو أسۍ یہِ سٔرو، بسم اللہ کٔرِتھ۔ تُہۍ ہیٚکِو وٕچھِتھ، یہِ کوٗتاہ اَصٕل چھُ گوٚمُت۔ ماشاء اللہ، ماشاء اللہ۔ اگر تۄہہِ سون ویٖڈیو آسیو پَسنٛد آمٕژ، چَنَل کٔرِو سَبسکرٛایب، کَمٮ۪نٛٹ باکسَس منٛز دیٖزیو پَنُن فیٖڈبیک۔ اللہ حافظ۔